یہِ چھُ صدائے حریت جموں کشمیر۔ اجمل بٹ چھُ خاص کتھ باتھ ہٮ۪تھ حٲضِر۔ ٹاٹھیو بوزن والیو، اسہِ پزِ زانُن کہِ ہرگاہ أسۍ یتھ خطس منٛز روزن والٮ۪ن کرور بدٮ۪ن لُکن ہٕنٛزِ آزٲدی، ترقی، تحفظ تہٕ بچاو کانچھان چھِ، تیٚلہِ چھُنہٕ اسہِ وٕنکٮ۪س بھارتس اندر RSS کِس ڈکھس تل برسر اقتدار BJP کٮ۪ن انسان دشمن منصوبن پٮ۪ٹھ صرف نظر تھاوٕنۍ، بلکہِ یِم منصوبہٕ ناکام بناونہٕ باپتھ چھِ اسہِ پننہِ ذمہٕ دٲری پوٗرٕ کرنہِ، ییٚمیُک عملی مظٲہرٕ زن کٲشُر عوام ؤری وادو پٮ۪ٹھ کران چھُ آمُت۔ تِکیازِ بھارتہٕ کِس موجودٕ جنوٗنی حکوٗمتُک تہِ چھُ یہِ پلان کہِ ییٖتِس کالس سُہ برسر اقتدار چھِ، سُہ روزِ مقبوض جوم کٔشیٖر کیو بھارتہٕ چٮ۪ن اقلیتن خلاف غٲر انسٲنی پالیسی ورتاونہٕ سۭتۍ أنٛدۍ پٔکۍ لۄکٹٮ۪ن ہمسایہِ مُلکن اندر تہِ ہندو راشٹرُک خواب وٕچھنہٕ کِس جنوٗنس تحت یچھ پالیسی ورتاوان، ییٚتہِ بھوٹان، نیپال، سری لنکا کیو بنگلہ دیشس اندر بھارتٕچہِ جٲری مداخلت بٲعث تشویش چھِ، تتہِ چھُ مالدیف ہِش مسلم ریاست تہِ BJP کِس ناپاک نشانس پٮ۪ٹھ۔ اوے چھِ بھارتٕچ موذی سرکار پننہِ مُلکہٕ کِس کرور بوٚد غریب عوام کٮ۪ن مسٲیلن کُن توجہ دِنہٕ بجایہِ مالدیپس اندر سرمایہِ لگاوان، تاکہِ مالدیپٕچ یُس زن اسلٲمی ثقافت چھِ یا اقدار چھِ، تِم یِن ختم کرنہٕ سۭتۍ ہندوتوا ایجنڈا باپتھ اتہِ وتھ ہموار کرنہٕ۔ اتھ سۭتۍ چھِ اتہِ مسلمان ہٕنٛزِ آبٲدی ہُنٛد تناسب تہِ تبدیل کرنہٕ باپتھ اقدامات سپدان، یُس زن بٲعث تشویش چھُ۔ بھارتٕچ فاشسٹ حکوٗمت چھُ اتہِ تعلیٖم، روزگار تہٕ معٲشی سہوٗلیتن تحت مالدیپ کِس نوجوان طبقس کاژِ رٹنٕچ اکھ مذموم کوٗشش سپدان، یُس زن ہرگاہ ناممکن چھُ۔ اوٕ کِنۍ کہِ مالدیپُک مسلمان چھُ زانان کہِ بھارتہٕ کِس موجودٕ حکوٗمتس نِش چھُ اکُے ایجنڈا، سُہ گٔیہِ مسلم دشمنی، یتھ تحت سُہ بھارتس اندر تہِ سیاست کران چھِ آمٕژ۔ اس لیے پزِ مالدیپ کِس خاص طور صدرس تہِ أچھ مُژرِتھ مودی سٕنٛزِ یچھ منصوبن ہُنٛد جٲیزٕ نیُن۔ تِمن پزِ زانُن کہِ ہرگاہ بھارتی حکوٗمت مسلمان ہٕنٛزِ خٲر خواہ آسہِ ہے، تیٚلہِ آسہِ ہے نہٕ از گاو، بڑٕ ماز یا شہریت کِس ناوس پٮ۪ٹھ بھارتس اندر روزن والٮ۪ن مسلمان ہُنٛد زِندٕ روزُن کرٛیوٗٹھ آمُت بناونہٕ۔ تیٚلہِ گوٚژھ نہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ اندر معصوم مسلمان ہُنٛد خوٗن سپدُن۔ اوے چھِ ضروٗرت امہِ کتھِ ہٕنٛز کہِ مالدیپٕچ حکوٗمت کرِ ہمسایہِ مُلکن سۭتۍ اتھٕ واس تہٕ بھارتہٕ کِس دباوس تل یِیہِ نہٕ کینٛہہ، بلکہِ برہمن سامراج سٕنٛدۍ یچھ منصوبہٕ خاکس رلاونہٕ باپتھ کرِ بھرپوٗر غٲرتُک مظٲہرٕ۔ خصوٗصی کتھ باتھ وٲژ اند۔ دِیِو اجازت، خۄدایس حوالہٕ۔